تطلع بعض تبقى اسكن من بعض كيف اسكن من بعض تبقى باش ولا بعض كم سيارة تلقون بصعب بس تصم جاي زباني ہاں جی کیا بات ہے صاحب جی کہہ دیا آپ کو پتم پانچ شدہ والا بت مانا بت وت کھین کہیں بلا اس کو یہاں آن نہیں اور گمت یہ مسل زجے چلو چلو بہت نفر ہم کران پانے تحقیق ٹینشن کی چلو ٹھیک ادس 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 یہ کتنا ناٹک لگ مت کرسی پہ گھر آرسا نیر ثیر کیا دلیل ہے صاحب جی دکھ میں اکوی بہت رچان مل زبردست پہ موج اس نہ کہین لیکن ماجہ کمی کر محسوس میں زہن تیل کس دوت ہسے ٹھیک ٹھیک مورت اخ مورت مول بیس چورا وورا اس خبر کر بوز صاحب جی کت بس میں دلیل بہ کیا اس تو بہ کیا بنیا اس ولیو دوستو دوستو وچھو اس ایم ایس ایٹ کیا اس سفدیام سفدیام کار اگیا سمجھے شنا آیا کار ہے شنا دھکا انسان او اچھا دھنی گن یار ہم کچی باقی تو تا باگرے فون من گڈیا فون آیا کیا تھا خوشی کرا چھپا کر چھپا کر ہلو ون سے کس سے چھو یار بس بہت آئی کیا چیرا گو اچھا گو دہ پیارا ہے یار کت چھ آئی کیا بھائی میں اور کت چھ واتن اس آ ول ول جلدی پنی جایا آ چلو چلو ٹھیک ٹھیک اد سا اد سا ولا پاکی کھا کت زہار گن تماشہ یہ بےکار بہت ول وچ تماشہ بلایا کمے ٹائم لگا اس گیم زہ گو تو نیر مال تھی دور او کیا پکا زلف زر تماش تھوڑا بہت حساب کتاب کتیا شیر رتن پہ پانچ ساس لگا تھدی پانس وستا یار یہ چندس گرس پہ کرا چی گیم تم لگ مطلب کیا گیم کر چھانٹ ترنت ات کر چھانٹ یار بہ نہ مانے ورس پہ چھو کتھا کرا یار وچھتا کر پانچ شو گڑ کر پانچ شو ژٕ کتھ تھاو دِ ونے برابر صحیح کتھ کر پانچ شو گڑ یار رٹو ہم گٔے میر پانٛژھ ساس پانٛژھ ساس ژٹ رٹا ژٹ ما یار ون بھایا کس منگو گڈ با منگ بن تھپ کرت پکت ترا یکاشی یس لگس اے وچھتا بھایا گیم کتھ چھنا گندی ژٕ کیو روی پاگلا ہے ژا گئی وٹ وٹ جلدی وٹ جلدی وٹ جلدی کر جلدی کر جلدی بیا شروعات چلان بہ چھا
پکہ بیٚیہِ چھُوا گِنٛدُن وۄنۍ کِنہٕ نہ لگان چھم چھانٹ کَڑِ پونٛسہٕ کَران بُتھ چھلان چھُ پَکان یور پھپیا یَتھ کارَس منٛز گوٚو نہٕ یہِ بایا یہِ گوٚو سُنہٕ کار ژےٚ سَمجھ یہِ چھُنہٕ ہُتہِ کوتاہ جلدی جلدی پانٛژھ ساس بیٚیہِ پَکہٕ پانٛژھ ساس کَڑا چھِ آسان کھٔڑۍ پونٛسہٕ چَنہٕ منٛز ہے لَگاو لَگاو جلدی ژَٹو ہے رَٹہٕ ہے سُہ تہِ آسہِ یُکنُے گوٚمُت کَر جلدی لیٹ آو گوٚمے یار منٛگاو کُس منٛگو یار پَنجاب چھی پَنجہِ مےٚ چھِ پانَے منٛگ یہِ کیٛاہ منٛگہِ أمِس آسہِ نہٕ شوٗبٕے پَنجاب پَتہٕ وَنکھ دِوان منٛگنہٕ مےٚ کِہیٖنۍ ہے پَکہٕ مےٚ آو ووٚن گۄڈنٮ۪تھ پَکہٕ لَگاو پَنجہِ پَنجاب چھی پونٛسے کیٛاہ چھُکھ ننٛگے پَکان یور ژٕ ما چھِ یَتھ آسہِ مےٚ دوس گِنٛدنہِ گیم یار ژٕ کیٛاہ چھُکھ رۄپیَس دہ ساس چھِ چَندَس اَوا ژٕ بیٛاکھ پونٛسہٕ چھی نا وۄنۍ کِہیٖنۍ چَندَس مےٚ لَگہِ نہٕ پونٛسو بغٲر مےٚ چھُ دَرفدار کٔرِتھ وٕچھ حظ چھُکھ رۄپیہِ ژٕ وٕچھ ژٕ کیٛاہ رۄپیہِ اَتھی چھِ ناوان یِمگٕے گوٚو سُنہٕ کار اَتھ منٛز چھِ رۄپیہِ کَٹھے یِوان ژےٚ آسان وۄنۍ یہِ ژےٚ یاد تھاو بہٕ روٗدُس دۄہے ژھٹہٕ فٔکیٖرٕے صلاح چھِ أزکی پٮ۪ٹھ گِنٛدے بہٕ ترٛاوَے پوٚٹا آز ہٮ۪مَے بہٕ اَبجانَس رۄپیہِ زٕ ژور ساس بہٕ تہِ وٕچھے اَتھ کھیلہِ کیُتھ مَزا چھِ ژھٕن بَلاے مےٚ باسان گۄڈٕ کَرے بہٕ یِہوٚے کٲم بہٕ ہٮ۪مَے اَبجانَس رۄپیہِ زٕ ژور ساس تہٕ گژھَے بہٕ گِنٛدنہِ ییٚتہِ چھُنہٕ کِہیٖنۍ ییٚتہِ نیری نہٕ کِہیٖنۍ وَژھے پانا یہِ بوے کَتہِ چھی پَتہٕ اَبَے چھِ اَنان صُبحٲے اوس ییٚتی تہٕ پَران ما آسہِ اَپٲرۍ نَتہٕ ما آسہِ کٲنٛسہِ دوس ووس نِش گوٚمُت صُبحٲے چھِ مےٚ نظرِ آمُت تَنہٕ پٮ۪ٹھ وٕچھ نہٕ مےٚ سُہ کیٚنٛہہ اسلام علیکُم وعلیکُم السلام جناب ٹھیٖک چھُوا بس ٹھیٖک گوٚبُر ژٕ کَتہِ اوسُکھ بس اوٗرۍ چھِ سَر ٹھیٖک آ بہٕ چھُس ٹھیٖک چاے چھَم نہٕ بہٕ کیٛاہ چاے چھا مےٚ آسہِ رۄپیَس زٕ ژور پانٛژھ ساس یا کَتھ مےٚ آسہِ پَلو آسہِ اَنٕنۍ بہٕ چھُس لٲگِتھ نہٕ کِہیٖنۍ چلو اَدٕ سا بہٕ دِمہٕ مےٚ ٲسۍ تھٲومٕتۍ تِم دُکاندارَس خٲطرٕ چلو ییٚلہِ ژٕ وۄنۍ ضوٚرَتھ چھِ نِژٕے چلو اَدا نیر نیر خۄداے آز گژھن یِم زٕہٕری میٚژ کَڑکھ آز میٚژ میٚژ کَڑکھ اللہ پھوٚکھ چھُ پَکان اورے آز یہِ چھُ پَکان اورے آز شِری کَران اگر ٹھیٖک چھُکھا ٹھیٖک ٹُکیو ژٕ کیٛاہ ٹُٹ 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 کَران چھُ کیٛاہ راتھ ہرنووتھَس بہٕ تہِ پانہٕ تہِ ہورٕ راتھ اوسُس بہٕ چھَلان پٮ۪ٹھ آسہِ کَتھ کھسان بہٕ چھُ سُپیا بہٕ چھُ آز سُمبل ژےٚ چھِ بانہٕ بُتھ چھَلنَے کیٛاہ چھُ کَران آز گۄڈَے مےٚ کیو یار راتھ کیو ژٕ آسہِ نا چَمکے تورَے راتھ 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 اوس بُتھ چھَلنہٕ آمُت ہارنے نوٚو نَفر اوٚنُس یا گوٚو تَیار ؤنِو بایا کوتاہ کوتاہ لَگاو پانٛژھ پانٛژھ ساس پانٛژھ ساس اَدٕ کیٛاہ کَرٕ لَگا پانٛژھ ساس یار کَر پانٛژھ ساس شو پانٛژھ شاباش اَصٕل اَصٕل اَتھ ژَٹناوان نوٚوُے نَفر مٔنٛگ یارو کُس مَنٛگہِ ژٕ یہِ منٛگ کھا ژٕ کَر ژھۄپ ترٛاو ترٛاو بایا ژٕ
ترٛاو پنٛجہِ یِم مٔنۍ تَنا پنٛجہِ اوترٕ وَلہٕ لوٚتا ہے کیٛاہ چھی پنٛجہِ کھٮ۪وو کھۄ اَنو وَٹو لوٚتا اَسہِ نِش ہیٚچھُن چلو گٔیا خۄدا اَسہِ نِش ہیٚچھُن یہِ چھا قٕسمَت گٔیا اَسہِ نِش ہیٚچھُن ہاے خۄداے ہے وَلہٕ بہٕ منٛگہٕ پانَے ژٕ یا منٛگہٕ ژٕ یار ترٛا ژٕے ہو بوز کَتھٕ بایا مےٚ چھِ 10,000 رۄپیہِ چھُ سٲلِم اَکے ساتہٕ چلو ٹھیٖک اصل پٲٹھۍ پیٖزِ ژٕ مہ رَٹ ٹٮ۪نشَن ژٕ مہ رَٹ کیٛاہ وَن کیٛاہ منٛگَکھ قٕسمَت یار اَتھ کیٛاہ کَرو أسۍ پونٛسہٕ چھِ یا وَنان پَتہٕ وَنان کوتر پٲٹھۍ مےٚ چھُے نہٕ پونٛسَے یار بال بٮ۪نٛکٕے لوٗٹمُت آز ژےٚ چھِ یا پونٛسہٕ مےٚ مۄکلے پونٛسَے تُلہ یہِ اَصٕل جاکٮ۪ٹ آ جاکٮ۪ٹ آسہِ اَصٕل أمِس کوتاہ لٔگی وَن کوتاہ لٔگی پانٛژھ ساس مےٚ وَنے ژےٚ 1500 رۄپیہِ دِمَے بہٕ أمِس ہو بایا وٕچھو نہٕ چون نہٕ أمۍ سُہ رۄپیَس 2,000 2,000 مال شۄنٛگُن ییٚتہِ بَس ترٛاو 2,000 جلدی رَٹ مےٚ 2,000 ژٹ پھۄپھیا کَمٕے آسا ٹا منٛگ کُس بہٕ منٛگ پانے کَرُن منٛگ منٛگ ترٛاو بادشاہ مےٚ کُن بادشاہ پھۄپھیا چانہِ پٮ۪ٹھ سٹاٹ بیگم بس ترٛاو پونٛسہٕ بہٕ چھا پونٛسہٕ وَسہٕ کر جلدی کیو چھُم ننٛگے پَکان یورٕ ژٕ تہِ چھُکھ پَکان دَہ یہِ آسہِ گیم آسان یار چھِ گٔر پوٚر ہیٚوان رولیکس والٮ۪ن مےٚ آسہِ گَرِ ٲٹھ گَرِ کۭتِس چھےٚ ۱,500 پَرکلمہٕ
پکا کسو مانگی وکنا سا با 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 مانگ وکنا با مانگ پانے را یا مانگ یا پھوپا مانگ مانگ کیا شی مانگن اتا جی گری پھس پکا سن بلا اک پتہ چھ کیکرو لاگن کیا شکرا یس یا سا قسمت ساتھی دہ بوٹ تک ولہ وچھوا بیے بانے گھر چیز اکھ وچھتی روٹ آ جلدی مول بوٹ میر مول کٹھو مال ہش پتہ ساس لیپ ٹاپ ہا جس کو اتا کا پاسے کمپیوٹر کمپیوٹر ہاں کو کمپیوٹر ان یرا تھا سائیڈ سے کنا تالی پاس دو لفا پہ نے ان لفا پہ تھا یہ تنس نہیں او باو سٹیک ہے میں تو چلو نا لیپ ٹاپ گنا اد سکیور ہو گیا اب اتا ریپس 5000 ا دی میں با اے 5000 سے چی کر 5000 پانی با پانی تو یا پانی ہے سکیور ہو گیا لیپ ٹاپ گری یار لیپ ٹاپ ہے جن میں گری بہمن پانے پانچ ساس اون مت پانچ ساس ایمس دیت ون جلدی فالٹ والٹ مس نا اوکے چلے دم تم ویڈیو اتھ سپنا چودھری ون رپس 30000 دم 30000 ٹھیک بہ خدا ساس دم لیکن سا زینا گیم سورے کڑک واپس کیا ساتھ لیکن زینا چکر رو پال دو 30000 والا کڑو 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 30000 بس پھپیا 30000 آ گنجے میں کڑو 30000 وش تماش میں زنجن پون زے وش میں رٹا میں 30000 کیا بھائی 30000 کو سلیمان تھا 30000 ہاں تھا لیکن سوری تو کڑو 30000 رٹا بھی 30000 رٹا بس والا سڈ بھایا منگو منگ منگ جلدی منگ جلدی نلا شی بس نل ترا ترا نل نلا ہاں چلو ٹھیک بہ کرے فون گوبر تریش گلاس اکھ دے خرے آسان نیبر کس اس کیا ون پلیس اس آم دس سن صب جان کتین ژور کرم تن کن تو آز مگر مشن بیہان کی سر ژور کیا ہکو ون مے آئی پریشانی اتنا
پُلیٖس وٲلۍ ٲسۍ وَنان تٔمِس ؤنۍزِ پَگاہ یِن توٗرۍ تھانَس پٮ۪ٹھ، ہُتھ چھِ سکوٗلَس منٛز کَتھ ژوٗر گٔمٕژ، تٔمِس وَنُن توٗرۍ، کیٛاہ ہٮ۪کو ؤنِتھ؟ کیٛاہ سا مرکز چلان؟ اے پُلیٖس ٲس آمُت. اچھا مےٚ بوٗز ژےٚ چھی ژوٗر کٔرمٕژ. اے ژےٚ ما چھی مغز پھیرامٕتۍ؟ کیٛاہ ژوٗر؟ ہے بٲے جان ژٕ کِتھ پٲٹھۍ یہِ کَتھ کَران؟ ژٕ اوسُکھ راتُک تۄہہِ اَبٲے جانَس سلام کَران. وَتھی وَتھِ ژےٚ چھِ أشی ٲسۍ تھایمٕژ چَلہٕ، ژٕ وٕچھ زَن چھِ چھُک لوٚگمُت اَنہٕ ژٕ وَتھِ اَنچاے اَنچاے. یوکُن حظ یوکُن ژٕ ما چھی پٔزی پٲٹھۍ ژوٗر کٔرمٕژ؟ ہے بِچارا ژےٚ ما چھی مغز پھیرامٕتۍ یار؟ بہٕ کَرا ژوٗر، ژےٚ چھا باسان بہٕ کَرٕ ژوٗر؟ اَدٕ تِم ٲسۍ پُلیٖس وٲلۍ آمٕتۍ، دوٚپُن اَسہِ صُبحَس وَسُن توٗرۍ. اَدٕ وَسو اَسہِ کیٛاہ چھِ یاو ژوٗر چھِ کٔرمٕژ خبر، مےٚ چھُنہٕ چون سَمٕج یِوان کیٚنٛہہ. کیٛاہ مطلب کٔر صُبحٕچ رۄپیہِ بٔے یا چھِ یہِ بیٚیہِ خانٛدر تَتھٕے خٲطرٕ خانٛدر بہٕ اَتی تہِ خانٛدر. یہِ درٛاے اوٗرۍ وٕچھتَے ژےٚ، ژےٚ وٕچھتَے کَتھ کِتھ پٲٹھۍ کٔر أمۍ؟ مےٚ چھِ باسان أمِس پٮ۪ٹھ شَکھ کیٛاہ تھانۍ گڑبڑ چھِ، وَلہ لوٚگ مےٚ شَکھ ہیوٗ گژھنہٕ أمِس پٮ۪ٹھ، بہرحال شیرَس بَلاے. مےٚ باسے گۄڈٕ بوزَے بہٕ یِم کَتہِ تھاونہٕ أمۍ رۄپیہِ لَچھ کَتہِ تھاوَن، پَتہٕ کَڑے بہٕ پانَے سُہ. بوز گوٚبُر کَتھ، یہِ چھی رۄپیہِ لَچھ، یہِ تھاوَکھ ژٕ پنٛنہِ جایہِ سَمٲلِتھ، پَگاہ چھی خاندَر، یِم لَگنَے ضوٚرَتھ، یِم تھٲے ژےٚ پنٛنہِ جایہِ سَمٲلِتھ، یِن راونَے شاونَے، مےٚ چھی أمِس پٮ۪ٹھ لوٚگمُت شَک گژھنہٕ. نہ اَبَے جانا تیٖژاہ چھَنہٕ کَتھ، تہٕ توتہِ تھاوَے بہٕ پنٛنِس ٹرٛنٛکَس منٛز کوپَس. آ بہتر چھِ بہتر سَمٲلِتھ، چلو تُل لَگے وَتھ. پونٛسَے مۄکلیے وۄنۍ کیٛاہ بَنہِ، مگر آ اوترٕ چھِ اَبجان دیُتمُت ہُمِس یَتھ لَچھ رۄپیہِ، مےٚ باسان گۄڈٕ کَڑے بہٕ تِمَے لَچھ رۄپیہِ. ہو ییٚتٮ۪ن گٔے ییٚتٮ۪ن گٔے خبر یِم کَتہِ چھِ، یہِ تَمہِ گٔے مےٚ باسان آزَے چھُ موقعہٕ، بہٕ ژھٕنے کٔڑِتھ یِم رۄپیہِ لَچھ کھٔنٛڈ تہٕ بَس گژھے بہٕ گِنٛدنہِ. ییٚتہِ چھِنہٕ کٕہٕنۍ تہِ خبر یِم کَتہِ تھٲیمٕتۍ یِم چھو. پَران نیر سَے خانٛدر بَس چَپاتھ یورے خانٛدر وٕنۍ مےٚ کُنے تہِ پانَس خانٛدر، تۄہہِ چھُنا یی گوٚمُت وۄنۍ ترٛےٚ جایہِ وٕنے أمِس کیٛاہ سۭتۍ وَنہِ بہٕ بَس وۄنۍ تھوٚکُن دَپہا اورٕ خانٛدر یہِ چھا بہٕ یِمَن کورٮ۪ن خانٛدر مےٚ نہٕ کُنے تہِ خانٛدر پَکا چھِ ہَم آز کَرے بہٕ سٲلِم مال پال مَس، آز مےٚ لَچھ رۄپیہِ گَرِ گۄژرِ منٛز، کَتہِ چھِ یِم ما چھِ نٔنی کُنہِ تھاو پانَس پٮ۪ٹھ. جاکٹ واکٹ چھُ کٕنان پٕنان تَلا کَر ژھۄپہٕ لَچھ رۄپیہِ وٕچھِ وٕچھ لَچھ رۄپیہِ ژٕ ما چھُ بیکَل یہِ کَتہِ اوٚن اَتھ سیوٚد آز چھِ لَچھ لَچھ داو لَچھ لَچھ داو لَچھ کیٛاہ چھِ کَتھ بِزٲے پھیٚپیا لَچھ لَچھ داو پَکہٕ لَگاوا تیٚلہِ أسۍ کَڑوا لَچھ لَچھ یا برابر ما روٗد کِنہٕ نہ کَڑ جلدی مےٚ چھِ پَنٕنۍ مَمہٕ بَیا ژٕے منٛگا یِہوے منٛگا پھیٚپیا مےٚ ترٛاو ژٕ وَن سا ترٛاو ہُک مےٚ سَتھ سَتھ آ سَتھ کاغذ یار کیٛاہ چھُ کران
آیو کسا دیو پونس کتے چھ اومت اس 3000 روپے فون تھپیا 3000 پونسیا پونسیا سبھی لاوا فون روپے 10000 دیما اگر لگی تا ونی مس 10000 کی کرو 10000 چیک وک 3000 اس اتاش گمو ویرا ٹائم بیٹھا اس بلا دیو لا دیو 10000 بس 10000 بس دیو 10000 10000 اگنو بس یا کڈ 10000 ادا کڈی گیا دی پتہ نہ لیو کیا شکر رٹ میون رٹ میون 10000 مےٚ وولُس زٔمیٖنَس گوٚل ہے خۄداے نی ہے خۄداے ہاے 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 بیگم ہا بیگم ژےٚ ما چھی خاندرس ٹکھا وکھا پیوٚمُت تا کر کیٛاہ گیرسٕے پھسان ٹاس تراوان پھٔتۍ زینا پھٔتۍ چھِ زینا یار وتے وٹ کر جلدی نہ کر جلدی نہ فون فون آس فون کر شاید بس کیا یور بازر تام سورُے مسلہٕ چھُ اوسمُت زہرو کا وٕچھتا ژٕ کوٚت واتنونَکھ ژٕ زہرو نہ روٗدٕے مول کُنہِ نہ زٔمیٖن نہ بیٚنہِ بیٚیہِ کٔرٕتھ پَنٕنۍ زِندگی خراب پٔزۍ پٲٹھۍ چھِ زہر اِنسانَس کَران زٔلیٖل تہٕ خار سبزی بہٕ مےٚ دِیِو تُہۍ اَکھ موقعہٕ بہٕ کَرٕ ہا پَنٕنۍ گُناہَن توب بہرحال غلطی چھے ژےٚ گٔمٕژ یہِ اوسُے ژےٚ سونٛچُن غلطی کَرنہٕ برونٛہہ وۄنۍ کَر ژٕ کٲم وٕنۍ پانٛژھ رٮ۪تھ چھِ یا شےٚ رٮ۪تھ چھِ یا سَزاس تہٕ وۄنۍ کَر ژٕ کَمپٕلیٖٹ تہٕ البتہ پَتہٕ برونٛہہ کُن تھٲیزِ خیال تہٕ برونٛہہ کُن ہٮ۪کہٕ ژٕ پَنٕنۍ زِندگی سَمبٲلِتھ چلو کینٛہہ چھُنہٕ نیر ژٕ